الله الحمد لله وكفى والصلاة على عباد الذين اصطفى من كان نبيا وآدم بين الماء والطين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين وقال النبي صلى الله عليه وسلم ذكر الأنبياء عبادة وذكر الصالحين كفارة وقال النبي صلى الله عليه وسلم في مقام الآخر عند ذكر الصالحين تنزل الرحمة آمنت بالله صدق الله العلي العظيم وصدق رسول النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين معزز و محترم قابل صد تعظیم و تکریم مکرمی محترمی حضرت اللہ مولانا فردوس رضا قادری صاحب قبلہ مبلغ آل جمعہ کشمیر تحریک صوت الاولیاء و مکرمی محترمی محترم ارشاد احمد رتھر صاحب قبلہ نگران آل جمعہ کشمیر تحریک صوت الاولیاء تحصیل نہامہ و مکرمی مولانا منتظر صاحب مبلغ آل جمعہ کشمیر تحریک صوت الاولیاء جملہ علماء کرام مشائخ کرام وابستگان ناظرین و سامعین السلام علیکم ورحمت اللہ تعالی وبرکاتہ جزاکم اللہ تعالی واحسن الجزا چونکہ اصلاح معاشرہ تحفظ عقائد کانفرنس امہ حوال کی گزارشات تہندس خدمت من تو انشاء اللہ تعالی کیا کلام یس میں موضوع آو دینو سہاو حضرت میر محمد سید حسین سمنانی رحمت اللہ علیہ تو یہ دے حوالے کے گزارشات مگر تھوڑا چھو بیدار روزن کیزے اچھے کلگے مس پروردگار سوزی آکھ احسان تا آکھ بنت بادشاہ سمنان کرن کل گئی میں سوال یہ چھنا ایس منت یہ چھنا ایس احسان یہ دے حوال کیا گزارشات چونکہ زیادہ کا وضاحت ہے اکنے بھئی یہ دے حوال کرت کے مقصر کیا ٹائمس مز یس میں آیت مبارکہ تلاوت کر پروردگار فرماون یا ایوہ اللذین آمنوا تقوا اللہ وکونوا مع الصادقین اے ایمان والو خیال ات آیت سنجھو رچا چونکہ میں چاک پنن عادت یلب کان کات کر یہ کرب موضوع کھوالے تھوڑا روزی ہوتا ہے بیدار انشاءاللہ تعالی موضوع سے کرو کوشش انصاف کرنے یہ تھا آیت سنجھو رچا پروردگار کیا چونن یا ایوہ اللذین آمنو یہ دے چھو خطاب چونکہ قرآن اس من چھو دویو قسمو خطاب آگو خطابی عام بیاگو خطابی خاص اگر خطابی عام ہے اس تلگو یا ایوہ النا اے لکو یہ چھو آمن ہن خطر ناس از مزائی سری یم تی توی کائنات از من شمار کری ہو کتیا مزاہب چھ یا ایوہ ناس یل پروردگارن ون ات مزائی سری ہیوند چھا بٹ چھا سکھ چھا یہود چھا نصارا چھا بدل کان پھرک چھا مسلمان چھا جتنے بھی ہے سارے یا ایوہ ناس کے زمرے میں آگئے مگر یل پروردگارن
پروردگارس امی عامز کان خاص اوس کڑون پت کورن تمن خطاب اب یہ عام نہیں رہے بلکہ یہ خاص بن گئے تھوڑا تھوڑا ذہن بیدار کر جماعت پت کن خطاب وم عام کی بلکہ کیا بنے وم خاص کم یا یوہ لذین آمنو اے تمو لکو یمو ایمان چھو کات بار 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 ہر خطاب من مے باسن ونان قرآن پرن چھ سہل البتہ سمجھن چھ رچا محل پام دشوار پام ہر کام پرن وول گژھہ یہ سمجھن مینے سمجھ لی کیاز اگر پرن سی سمجھ ہے تیل گژھہ نو گمراہ یدل بہ کثیرا و یہدی بہ قرآن پرنے والے ہی ہدایت یافتہ ہو جاتے ہیں اور قرآن پرنے والے ہی گمراہ ہو جاتے ہیں یہ قرآن کا اعلان نت گا قرآن پڑھن پڑھن کان گمراہ نہ یہ ووتمت مگر قرآن دپان قرآن پڑھنے سی واریا گمراہ تم تم لکھ یمو ظاہرس ہوت تھپ تھو ام کن رموزات وات انشاء اللہ تعالیٰ تھی کرو کوشش رموزات واتن یس ون بہ تم آیت حوال اخر تیو پروردگار عقیدت پہ ثابت قدم تھے یا یوہ لذین آمنو اے تمو لکو یمو ایمان چھو اہن حظ پروردگارا ایمان ول گئی باخبر ایمان ول چانس کلامس کن متوجہ دپان اتق اللہ مے خدایس مگر کمن دپان ایمان والن شاباش شاباش کمن ونن بے ایمانن کافرن مشرکن بلکہ ایمان والن اب جو ایمان والا ہوگا وہ خدا سے ڈرے گا تو جو میں کن کچا سمجھ برائے مہربانی اس ام پت بہ کات ون ات پہ گھس تہد عقیدت اظہار گھن خدا ون ایمان والن بے ایمانن جواب دیو بے ایمانن منافقن کافرن مشرکن یہودین نصرانین بلکہ کمن ون ایمان والن کیا چک ون مے خدایس کھوچو دس خدایا نماز پڑھن ٹھے کھوس نہ پتہ پڑھن زکات چھ دیوان ٹھے کھوستھ چھ دیوان حج بیت اللہ کرن ٹھے کھوستھ چھ کرن اعمال صالح کرن ٹھے کھوستھ چھ کرن غریبن یتیمن مسکینن مدد کرن ٹھے کھوستھ چھ کرن حقن ہمسائن سے حسن سلوک کرن ٹھے کھوستھ چھ کرن پروردگارا بیئی کیا دپن یتوی نہ کی مے ہوت چھن کھوچن کی اہن حظ پروردگارا تیل کیا ایمان والن خطاب یہ کتھ تھیزو ذہنس من ایمان والن خطاب اے ایمان والو مے کھوچو پروردگارا چچی کھوچن بیئی کیا ایمان والن خطاب وکونو مع صادقین بیئی پکزو پزی ارن لکن پت پس سبحان اللہ سبحان اللہ کتھ آیا سمجھ گوسی پاکس پت پت پکن حضرت میر سید حسین سمنانی رحمت اللہ علیہ اس پت پت پکن حضرت بابا داؤد خاکی رحمت اللہ اس پت پت پکن حضرت سلطان العارفین اس پت پت پکن حضرت سخی زین الدین ولی رحمت اللہ علیہ اس پت پت پکن یہ ون ٹھے خدائن مگر ون ایمان والن توگ نا مے ون یا تج تر تھی کت فکر کت آیا سمجھ تھی خدا دپن ایمان والن کمن بڑ پام کمن کیا چھک دپن مے کھوچو مے آ کھوچو مے اہن حظ بیئی کیا صادقین ایمان والن بے ایمانن کتھ آیا سمجھ ایمان والن بے ایمانن منافقن ایمان والن دوپن وکونو مع صادقین اب آپ کو اپنی جگہ پہ غور کرنا ہے اگر تو حضرت میر محمد حسین سمنانی رحمت اللہ علیہ کے دربار میں گیا اگر تو غوث پاک کے دربار میں گیا اگر تو حضرت بابا داؤد خاں کی رحمت اللہ علیہ کے دربار میں گیا یہ شرک کی پہچان نہیں یہ بدعت کی پہچان نہیں
بلکہ جب تو ان درباروں میں جائے گا سمجھنا یہ میرے اندر ایمان کی حرارت ہے، یہی ایمان مجھے ان درباروں میں لے کے جاتا ہے۔ سبحان اللہ سبحان اللہ۔ بے شک ایمان ویلن ون یہ ان دربارن مز گئی ایمان کت گئی سمجھ بےمان کت گھس وی بےمان ونی اور گھن گو شرک اور گھن گو بدت اور گھن گو بدل بلکہ ان کے پاس ایمان نہیں ہے، اسی لیے تو کہتے ہیں۔ اب جن کے پاس ایمان ہے وہ قرآن کی اس آیت کا مطالعہ کریں گے، یل مطالعہ کریں پت ان کے رموزاتن واتن واللہ وہ کبھی ان درباروں میں جانے سے کبھی بھی نہیں رکے گا۔ قرآن ونن وکونو ما صادقین تو یموی پاک بازو منجو اخ ناو سگو حضرت میر محمد حسین سمنانی یموی پاک بازو منجو اخ ناوی تی چونکہ اچھو کشیر سیر سی کشیر چھو امسند احسان احسان کیا چھو یم ساتم کشیر آئی یم آئین بزات خود کے یہ کات بوجو گوڑ یم آئین بزات خود یلیم حج بیت اللہ کرنی گرز گئی کابس تواف کروک تمام وجبات فرائض سنن یلی ادا کری پتروک بدربار جناب محمد رسول اللہ صلی اللہ علیہ وسلم حضری یلی حضری تروک اتو یمو پنن سری مبارک روضہ شریف از نش بون کن بون کن چشمان مبارک کریک بند یل چشمان مبارک بند کریک روضہ شریف مزای آواز دمیز اے میر محمد حسین سمنانی رحمت اللہ علیہ آپ کو اسلام کی دعوت دینے کے لیے ہندوستان جانا ہوگا بلکہ یمائی نبی صاحب نے حکم سند حکم پانن تواریخ از من جومت یلیم آئی یمنون گورنو پڑا اس ہندوستان کے سرزمین از من زیادہ اس منن چا سرہند شریف کیا سرہند شریف سرہند شریف مزدرائی و دہلی واریا معاملو چونکہ اگر بھی سوری بیان کرے یہ چون وقت ونکس کیوں میں تو اجازت دیون مکسر وقت یلی مو سری معاملو کے اسلام کی دعوت دیتو اسلام کی دعوت دن پند گئیم بیئی کود سمنان یلی سمنان ویڈ اسلام کی دعوت دیون دیون ویڈ یلی سری سی دیتو بیئی ویڈ سرہندی مگر کیا دوہ گزارن پت آوک دیکھ جناب محمد اے میر سید حسین سمنانی رحمت اللہ چی میں ان متوسی اسلام دعوت دن خطر گئے ہندوستان چی کیا یہ کرن دبنیس تاجدار یہ چھنا ہندوستان یہ بھون کیا چھو دبنیس ہندوستان ہی چھو مگر چچو ان منزس روز ان کے ہم بلکہ چچو ہندوستان کس کالس کھاسو کشیر چھو من نہیں یہ ہندوستان کس نقشس کالو چھنا دبنیس چچو یہ کس کالس پیٹھو آتون چونکہ یہ چھو زیور کت پیٹھ آئی کت پیٹھ نہ آئی تو تواریخ دان چلے کن یلیم آئے نبی صاحب نے حکم پکن پکن گئے یلیم کل گئے ان کے سرزمین اسمن دکھل گئے فرماون یہ اسمن پنی سوری اس واریا اسوی مگر یہ منس اک مقصود سوری یہ تو اس کوشن پر گوڑو چوانن فرماون ایم گوڑی کور ویتے انتقال بیدار ویزیو تو پت ویزیو یہ من دربارن مز میلن چکیا اس کیمی گرز چھ گسن پروردگار بچین چھن سجدی دیکھنی اوڑ گسن نچہ اجازی دیوان یہ تن محترم مولانا فردوس صاحب اس منن سن امامن چھو حرام قرار دیتن سن اس کے دمو تو اجازت توی کریو وینی کیری کان سما خود کنسی ولی از بیری سما خود اہل سنت والجماعت از بیری دویم بیاک آک کتی تھی تو ذہن از من چونکہ توی چھو خوش قسمت خوش قسمت کیا چھو اہل سنت والجماعت چھو حق اس پیٹ
وۄنۍ دٔپِو تُہۍ اَتھ حظ کِتھ پٲٹھۍ دٔلیٖلا؟ اَکٕے دٔلیٖل وَنہٕ بہٕ تۄہہِ ییٚمہِ سۭتۍ تُہُنٛد روح تازٕ گژھِ. سانہِ حقانیتٕکۍ ساروی کھۄتہٕ بٔڑ دٔلیٖل چھِ یِژٕے، جتنے بھی اولیاءِ کبار تشریف لایے وہ سارے کے سارے اہل سنت والجماعت سے تعلق رکھتے ہیں. دٔلیٖلہِ ہٕنٛز ضروٗرت ہٲیہُن بدل کُنہِ تنظیٖم منٛز کانٛہہ ؤلی، آ سکالر ہٲیہُن، انگلش بولن وول ہٲیہُن، مگر کسی ؤلی کو نہیں دکھا سکتے. مگر ییٚلہِ تُہۍ وۄنۍ پننِس اہل سنت والجماعتس کُن نظر ترٲیِو، ییٖتیاہ تہِ تۄہہِ اولیاءِ کبار نظرِ گژھنو تِم چھِ تھاوان کتھ سۭتۍ تعلق اہل سنت والجماعتس سۭتی، تہٕ اہل سنت والجماعتٕکۍ چھِ یِہوے پہچان، تِم چھِ تِمن سۭتۍ ہر وقت تہٕ مُنسلِکٕے. أسۍ چھِ انشاء اللہ تعالیٰ یِمن سۭتۍ ہر وقتہٕ کیاہ وابستے تہٕ روزو تہِ انشاء اللہ تعالیٰ. بہرحال ییٚلہِ حضرت میٖر محمد حُسین سِمنانی رحمتہ اللہ علیہ یِمن گُرِس کیاہ گوٚو انتقال، وٕچھو یِمن چھُ خۄدا داد طاقت آسان، یِمن چھُ یِم چھِ پروردِگار سٕنٛدۍ ییٖتیاہ آسان مُقرب بنے مٕتۍ، اگر أمۍ کُنہِ چیٖزس اِشار چھُ کران سُہ چیٖز تہِ چھُ یِہنٛز فرما بردٲری تہٕ اِطاعت گُزٲری، کیازِ چھُ آسان یِمن پروردِگارن عنایت کیازِ حدیث کُرسی کے الفاظ چھِ نبی پاک صلی اللہ علیہ وسلم فرمو، یہِ چھُ پروردِ حدیث کُرسی یتھ پروردِگار فرمایہِ روایت کٔر جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم کیاہ فرماوان، اِذا یتقرب عبد بالنوافل، ییٚلہِ مےٚ پَنُن کانٛہہ بنٛدے خاص قریٖب چھُ گژھان، قریٖب چھُ گژھان کمہِ سۭتۍ، بِنوافِل نفلو ذٔریعہٕ، فقوٗم تو سَماہُ الَّذِی یَسْمَعُ بِی، پروردِگار فرماوان بہٕ ہسا چھُس پتہٕ أمۍ سٕے کَنہٕ بنٲیمو کَنو یہِ بوزان چھُ، وَبَصَرَهُ الَّذِی یُبْصِرُ بِی، یُتُے نہٕ کیٚنٛہہ بٔلکہِ میٛانہِ کیٚنٛہہ اِس کی آنکھیں بنتا ہوں جِن آنکھوں سے یہ دیکھتا ہے، مےٚ دِیتیٚس أکِس کَتھِ جواب، جب خدا نے کہا میں اس کی آنکھیں بنتا ہوں جِن آنکھوں سے یہ دیکھتا ہے تو مجھے برملا کہنے دو، اگر اس وقت ہم بمبئی کی جامع میں میر محمد حسین سمنانی رحمت اللہ علیہ کا ذکر کر رہے ہیں، میرا دعویٰ ہے، میرا ایمان ہے، کلگام میں رہ کے ہمارا پیر ہم پہ نظر کرم فرما رہے ہوں گے. خدا دپن وبصره الذی یبصر بی، بہٕ چھُس یِہنٛز چشمہٕ بنو یِمو چشمٕے وٕچھان چھِ، مےٚ وَن تہٕ یوٗسا ییٚمِس خۄدا وَنہِ پانہٕ، بہٕ چھُس یِہنٛز چشمہٕ بنان، مےٚ وَن تہٕ خۄدایَن یہِ چھا کانٛہہ چیٖز کھٔٹِتھ. اِتَّقُوا فِرَاسَتَ الْمُؤْمِنِ فَإِنَّهُ يَنْظُرُ بِنُورِ اللَّهِ، مومنہٕ سٕنٛز نظرِ کھوٗژِو، کیازِ یہِ چھُو خۄدا صٲبنہِ نوٗرٕ سۭتۍ وٕچھان، ییٚلہِ یُس خۄدا صٲبنہِ نوٗرٕ سۭتۍ وٕچھ تٔمِس نِش روزِ یا کایناتُک کانٛہہ ذَرٕ پوٗشیٖد. أسۍ چھِ یی وَنان یِمن دِوان وول چھُ ذاتِ ذوالجلالِ حضرتی، أسۍ چھِنہٕ وَنان پَنُن چھُ، بٔلکہِ یِمو کوٚر یِم وٲتۍ تَتھ کَمالَس، خۄدایَن دوٚپُکھ یہِ تُہۍ اِشارٕ کٔرِو وہ اِشارا میرا بَن جایے گا. مِثال کَمہِ انداز بَنہِ اِشار حضرت میٖر محمد حُسین سِمنانی رحمت اللہ علیہ، ییٚلہِ گُرۍ انتقال کوٚر مگرے کۄلگٲمِس اَندَر چھُ دٲخل گژھُن، دوٚپُن وۄنۍ کیاہ کَرو سوارِ باپَتھ، ہتا یِمن نِش نہ چھُ کُنہِ چیٖز کانٛہہ چھِ اِجازَن ژھانڈُن کیٚنٛہہ، بٔلکہِ اِن کا اِشارا کافی ہوتا ہے، کیازِ اگر یہ مُردہ چیٖز سے بھی کہے زِندہ ہو جا وہ چیٖز زِندہ ہو جاتی ہے. چھُ نہ حظ زِندٕ گژھان؟ اَمے موٗجوٗب چھُ بہٕ وَنان اَتھ دربارن منٛز ٲسِو گژھان، یِمن خاصانہِ خۄدایَن نِش ٲسِو گژھان، کیازِ خاصانہِ خدا خدا نہ باشد، لیکن زِ خدا جُدا نہ باشد، خاصانہِ خۄدا چھُنہٕ خۄدا آسان کیٚنٛہہ، مگر یِم چھُنہٕ خۄدایَن جُدا تہِ آسان کیٚنٛہہ. کیاہ فرما
فرماون آی موکر اشار یم گئے کس کنی پیٹ سوار فرموئے سے کن میری سواری تو علاقو ہو گئی میری سواری کا انتقال ہو گیا لیکن مجھے اسلام کی دعوت کے لیے کہیں جانا ہے ولسا ون بنسی مین سوار خبر تُہ مہ ٲسِو زانن برونٹھ ٲسۍ تتھ ونان پتہٕ چھژٕ پھل چھژٕ پھل تتھ کنہِ تتھ ٲسۍ ونان چھژٕ پھل ؤنکیٚس تہِ چھُ سُہ گام تہِ موٗجوٗدٕے سۄ کٔنۍ تہِ موٗجوٗدٕے یتھ ٲسۍ کٲشِر پٲٹھۍ ونان چھتہٕ بل چھتہٕ بلس منٛز چھُ ؤنکیٚس تہِ سُہ چھژٕ پھل موٗجوٗدٕے سۄے کٔنۍ یتھ کنہِ پٮ۪ٹھ سوار گوٚو چون تہٕ میون پیٖر کُس میٖر محمد حُسین سِمنانی رحمت اللہ اس نے پتھر سے کہا تو پتھر میں جان آ گئی پتھر سواری بن گئی اب مجھے کہنے دو اگر کسی بلی کے پیر پڑنے سے پتھر میں جان آ سکتی ہے وہ زندہ ہو جاتی ہے تو مجھے کہنے دو اگر کوئی مردہ دل ان درباروں میں جائے گا یہاں سے مردہ دل جائے گا وہاں سے زندہ دل ہو کے لوٹے گا امے موٗجوٗب چھِ أسۍ یِمن دربارن منٛز گژھان اسہِ چھُ پننٮ۪ن کٕمن دِلن آسان کھایہِ لٔجمٕژ زنگار لوٚگمُت یہِ چھُ آسان مرد گوٚمُت ییٚلہِ یِہنٛز نظر چھِ پیٚوان یِم چھِ وٕنکیٚس تہِ سانٮ۪ن مرد دِلن زِندٕ یہِ یی وۄنۍ تٔمسٕے اتھِ ییٚمِس یہِ زندگٲنی اسہِ دِلس میلیمٕژ مےٚ ون تہٕ ییٚمہِ نہٕ یہِ زندگٲنی وٕچھمٕژٕے آسہِ ییٚمۍ سُنٛد دِل آلریڈی مرد آسہِ گوٚمُت سُہ ونہِ اتہِ کیاہ چھُ یِمن دربارن منٛز چھُ میلان مگرے گژھِ آسُن نفرا تیُتھ مرد کٔنۍ بنے زِندٕ أمۍ اوٚن تہٕ واتنووُن چھتہٕ بلن منٛز وۄنۍ ہیوٚت گایکہِ پٮ۪ٹھ پایدل سفر کرُن فرماوان پکن پکن گٔے پکن پکن گٔے اتہِ لڑے کینٛہہ بچہٕ کانٛہہ وٕچھُکھ بِچور مٔتۍ آیس مہ لاڑِ اوس موٚت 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 أمِس تہِ لاڑے بچہٕ پتہٕ پتہٕ اوس درویش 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 مگر یِم ٲسۍ نہ اخلاق وٲلۍ یِم ما ٲسۍ تھپیر وپیر لایان یِم ما ٲسۍ کھیکہٕ کران سانٮ۪ن نظرن منٛز چھِ ؤلی یِمے یِمنٕے وَنو أسۍ رحمت اللہ علیہ یِہنٛز زندگی نبی صٲبنِس سیٖرتس پٮ۪ٹھ کیاہ یِمو پنٕنۍ زندگی گُزٲر فنا کٔر أسۍ کتہِ مانہون سُہ ؤلی ییٚمِس پنٕنۍ زندگی نبی صٲبٕنۍ گُستٲخی لیکھن لیکھن کٹٲو ییٚمۍ پنٕنۍ زندگی خلافِ شریعت کامہِ کران کران گُزٲر چاہے چرٕس چھو نہ چاہے شراب چھو نہ چاہے بدل کامہِ کرِ نہ وہ ہماری نظروں میں ولی نہیں ہے بلکہ ہماری نظروں میں اگر کوئی ولی ہے تو غوث اعظم کو دیکھنا ہوگا اگر ولی ہے تو میر محمد حسین سمنانی کو دیکھنا ہوگا اگر کوئی ولی ہے تو شیخ العالم شیخ نور الدین نورانی کو دیکھنا ہوگا اگر ولی ہے تو بابا فرید الدین شکر گنج کو دیکھنا ہوگا اگر کوئی ولی ہے تو بابا داؤد خاکی کو دیکھنا ہوگا انہی کو ہم رحمت اللہ علیہ کہیں گے اگر کٲنٛسہِ گُستٲخی لیٖچھ پتہٕ أمۍ سٕنٛز گُستٲخی ظٲہِر کٔر کان دَپہِ ہے أمۍ کٔر اولیاء کبارن متعلق گُستٲخی ارے یہ ہم کبھی کہہ نہیں سکتے ایسے شخص کو ہم ولی کے لقب سے نہیں پکار سکتے ہیں ساس بزے اک ساتھ گٔیس چوٗک تو اس کی قدر ہمارے سامنے کچھ بھی نہیں بہرحال عرض اوس کران کیاہ فرماون بچہٕ لاڑے پتہٕ پتہٕ کیاہ چھُس ونان یِم لاڑے پتہٕ پتہٕ درویش ہسا پیٖر ہسا موٚت ہسا یِم چھِ پتہٕ پتہٕ لاران پتہٕ پتہٕ لاران ییٚلہِ یِمو زیادٕ شور تُل حضرت میٖر محمد حُسین سِمنانی رحمت اللہ علیہ پھِرِ پتہٕ کُن تِم کُبرو تۄہہِ کیو رووُ تُہۍ کیاہ مےٚ پتہٕ پتہٕ لاران فرماوان یِم چھِنہٕ واپس ہمنٕے کینٛہہ دوٚپ مےٚ تا مےٚ پتہٕ پتہٕ لارنہٕ کھۄتہٕ بہتر چھُ نیٖرِو ہو تٔمۍ چھو ژیرٕ کُٹھ تَتہِ چھو ژیرٕ پَپیمژٕ نیٖرِو وٲلِو تہٕ کھیٚیِو تواریٖخ دان چھِ لیکھان کِس وقت میٖر محمد حُسین سِمنانی رحمت اللہ نے یہِ الفاظ دورائے تَمہِ ساتہٕ اوس سُہ موسم کُلہِ
دریاو پیٹھ اس پن وتھر تہ پتھر پین پھلن ہند موسم اس کی پن وتھر تام اس تم مین تو چھنا ہردس مز کل آسان پہ ننگے یک دم ماچو آسان ان پن دپان یہ موسم اس مگر میر محمد حسین سمنانی رحمت اللہ علیہ ان دپان تھی کیا مے پتہ پتہ لاڑن وہ نیرو گزو ہوتن چیر کچھ تیر کچھ چیر نیر تم چھو پپیم تو کھیو بچے بچن بچو بوز بچائے دون دون فرمان مائے دون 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 اک سمکیو کھ دانش تو انسان تم نے کہ کبرو تھی کتو دون تو سوچل مت پت پت لاڑن دن اس ون تمی مت دن ہتس ہسا چو ثیر کچھ تک ثیر کچھ ثیر نیرو ولو تم چھو پپیم تو تھی کھیو اس آئے امی موجوب دون دون اس آئے امی موجوب دون دون اس والو ہم ثیر فرمان جوان تمن پت پت درو دن کیا مے ون ثیر ونکن پھل کھا موسم فرماون پتہ لڑوس دون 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 یمک ثیر کجو تم اشار اس کورمت جب ہم اس کے پاس پہنچے تو اللہ کی قسم ہم نے اس درخت پہ پتے بھی دیکھے اور اس میں تازہ پھل بھی پائے کیسے چھمہرے اولیاء وہ ہو جاتا ہے پت موسم ایستن یا مت ایستن پت پھلک موسم ایستن یا متم ایستن کیسے جب انہوں نے زبان ہلائی کیسے پروردگار چنا ون بچ زبان تہ بن ہمو زبانوں یم کلام کرن ہمو زبانوں ہم اشار کرن ہمو اتوں ہم اشار کرن فرمان تن ات وچس ات پن تہ ات وچس پھل تہ موسم بغیر آ چھم رے اولیاء چھ مہرے الہی چھکے رے اولیاء چھکے رے الہی یہ زبان جو خدا صبنی زبان آسن یم ام زبان ونن چھ پروردگار چھ تہ برابر کرن کیازی یہن زبان پہ چھ خدا پانے کلام آسن کرن انشاءاللہ تعالی کن ساتھی موقع ام سی سوانیہ متعلق پور وضاحت کرو پروردگار تھینو تہ سلامت پروردگار تھین اس سلامت وما علینا الا البلاغ السلام علیکم ورحمۃ اللہ وبرکاتہ